یہِ اوس نہٕ کانٛہہ تنازٕ، پرسنلی معاملہٕ اوس نہٕ، یہِ اوس ایٖمانٕچ خراب۔ ایٖمان چھُ آسان کمالس منٛز، یہِ کیٛازِ مانہِ أکِس کٲفرٕ سُنٛد ظُلم تہٕ ستم؟ مگر اتھ منٛز اوس فتح مکہ۔ یِمنٕے شرطن منٛز اوس یہِ فتح مکہ۔ یِم شرط پرنہٕ برونٛہہ کُنتھ کیٛاہ اوس، مگر چھُس بہٕ تمہیٖد تۄہہِ ونان۔ یِم شرط، شروٗط، یتھ چھِ ونان یہِ صلح حدیبیہ۔ صلح، یِم صلح اتٮ۪ن کرنہٕ آے، حدیبیہ چھِ ونان توے اوس حدیبہٕچ جاے۔ یتھ جایہِ یِم صلح کرنہٕ آے، یہِ کۄس جاے ٲس؟ حدیبہُک مقام اوس۔ مکس قریب جاے اکھ۔ أتی آو یِم صلح نامہٕ لیکھنہٕ، صلح آیہِ أتی کرنہٕ۔ اتھ چھِ توے ونان صلح حدیبیہ۔ یِمنٕے صلح آے ییٚمہِ ساتہٕ لیکھنہٕ، یِمن پٮ۪ٹھ دستخط آو کرنہٕ، یِمن پٮ۪ٹھ مۄہر کوٚر رسول اللہ صلی اللہ علیہ وسلمو، أتھۍ منٛز اوس بٔسِتھ فتح مکہ۔ اور رسول اللہ صلی اللہ علیہ وسلم زانان، یِم ٲسۍ جبرن وٕنکیٚنس یِمن صلحن پٮ۪ٹھ وٕنکیٚن دستخط کرناونہٕ آو، یِم کرنٲے وٕنکیٚنس بظاہر کٲفِرو، مشرکین مکہ۔ مگر اتھ منٛز چھُ دراصل أتھۍ منٛز چھُ فتح مکہ۔ اور یہِ اوس زانان اکھ خدا ٲسۍتھٕے تہٕ بیٚیہِ اوس زانان محمد رسول اللہ۔ شیٚیِم تہِ ہجری، 6 ہجری اندر چھِ خواب وٕچھان رسول اللہ صلی اللہ علیہ وسلم۔ امہِ صلح حدیبہٕچ شروٗعات کِتھ پٲٹھۍ گٔے؟ ییٚلہِ أسۍ صلح حدیبہ پرو اور امہِ پتہٕ ترِ اَسہِ پانے فکرِ فتح مکہ کِتھ پٲٹھۍ گوٚو۔ تمہیٖد چھس یِہوٚے۔ یِتھ پٲٹھۍ أسۍ کانٛہہ تہِ کِتاب پرو، کُنہِ تہِ مضموٗنس پٮ۪ٹھ، کُنہِ تہِ متنس پٮ۪ٹھ ٲسِن کانٛہہ کِتاب، امیُک طریٖقہٕ چھُ، گۄڈٕنیتھ چھُ آسان کِتابہِ برونٛہہ کنہِ لیکھِتھ کینٛہہ ورق، کینٛہہ اوراق، تتھ چھُ آسان ناو تمہیٖد۔ تمہیٖد چھُ اتھ ناو آسان تھوٚومُت أمۍ رایٹرن، یُس آتھر چھُ آسان امہِ کِتابہِ ہُنٛد، کانٛہہ تہِ کِتاب ٲسِن۔ اتھ چھُ سٹارٹس گۄڈٕ آسان تمہیٖد، تمہیٖدٕکۍ کینٛہہ اوراق۔ اصوٗل چھُ کِتاب پرنہٕ برونٛہہ گژھِ اِنسان گۄڈٕ تمہیٖد۔ گۄڈٕنیتھٕے گژھِ نہٕ مضموٗن کرُن شروٗع، گۄڈٕنیتھ گژھِ تمہیٖد سمجھُن۔ ییٚمہِ ساتہٕ ییٚمہِ آتھرن، ییٚمہِ رایٹرن یہِ کِتاب لیٚچھ، أمِس کیٛاہ مقصد چھُ اوسمُت یہِ کِتاب لیکھنُک؟ أمِس چھُ آسان سُہ مقصد کتھ منٛز کوٚرمُت بیان؟ أتھۍ تمہیٖدس منٛز۔ اور یِتھے پٲٹھۍ ییٚمۍ تمہیٖد پوٚر کُنہِ کِتابہِ ہُنٛد تہٕ سمجھُن، أمِس چھُ پنٕنۍ کِتاب فِکرِ تران، ٹھیٖک کِتاب کتھ پٮ۪ٹھ چھِ لیکھمٕژ۔ یِتھے پٲٹھۍ چھُ فتح مکہ، امیُک تمہیٖد چھُ کُس؟ صلح حدیبیہ۔ ییٚمۍ صلح حدیبیہ سمجھ، أمِس ترِ فِکرِ کہِ فتح مکہ کِتھ پٲٹھۍ گوٚو تہٕ یہِ فتح مکہ گژھنس اتھ منٛز کم راز ٲسۍ صلح حدیبیہس منٛز، یِمن رازن منٛز چھُ فتح مکہ۔ خواب چھُ وٕچھان شیٚیِمہِ ہجری اندر رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ خواب چھُ صُبحس بیان کران رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابن۔ چون تہٕ میون خواب گوٚو اورٕ یورٕ۔ تتھ چھےٚ حقیٖقت ہٮ۪کان ٲسِتھ، ہیٚکٮ۪س تہِ ٲسِتھ، کِہیٖنۍ تہِ ہیٚکٮ۪س نہٕ ٲسِتھ۔ مگر یُس یوٗتاہ کٲمِل آسہِ، تُہُنٛد خواب تہِ چھُ تیوٗتاہ کٲمِل۔ یُس یوٗتاہ کٲمِل آسہِ، تُہُنٛد خواب تہِ چھُ تیوٗتاہ کٲمِل۔ أکِس مومنہٕ سٕنٛدِس خوابس فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، ییٚلہِ مومن چھُ خواب وٕچھان، یہِ چھُ آسان 41 درجہٕ نبی۔ أکِس مومنہٕ سُنٛد خواب، عام مومنہٕ سُنٛد خواب چھُ آسان 41 درجہٕ نبوت۔ ییٚلہِ وۄنۍ رسول خدا، یہِ چھُ نبیَن ہُنٛد تہِ سردار۔ ہُہ چھُ مومنہٕ سُنٛد خواب چھُ 41 درجہٕ نبوت۔ ییٚلہِ وۄنۍ خواب وٕچھِ خۄدِ خۄد رسول، یہِ چھُنہٕ خواب کینٛہہ، یہِ چھُ وحی۔ کیٛاہ چھُ آسان؟ یہِ چھُ وحی آسان۔ یہِ خواب چھُ صُبحس بیان کران رسول صلی اللہ علیہ وسلم پننٮ۪ن صحابن۔ اے صحابہ، تِم چھِ صحابی گٔے جمع، صحابن فرمووُکھ یہِ خواب، فرمووُکھ، آز راتس وُچھ رسول خداین خواب۔ آز راتھ ہسا وُچھ اَسہِ خواب۔ نبی صٲب فرماوان، مےٚ ہسا وُچھ آز خواب، خوابس اندر وُچھ مےٚ بہٕ بیٚیہِ صحابہ۔ اَسہِ کٔر کعبہ شریٖفٕچ زیارت خوابس۔ اَسہِ کٔر کعبہ شریٖفٕچ، اَسہِ کوٚر عمرہ، اَسہِ کوٚر صفا مروہ سعی۔ اَسہِ کٔر باقٕے زیارت۔ خوابس اندر۔ اور ییٚمہِ ساتہٕ صحابہ یہِ بوزان چھُ مکُک ناو، یِمن چھِ تِم یاد پٮ۪وان، تِم یاد یِوان، کم یاد؟ یِم امہِ برونٛہہ 6 ؤری یِم صحابی ٲسۍ پھیران تہٕ پھیران مسجد گٔمٕتۍ۔ یِمن مقاماتن پٮ۪ٹھ ٲسۍ زیارت کران، یِمن مقاماتن پٮ۪ٹھ۔ یِمن پیوٚو سُہ تِم یاد آسُن۔ یِہُنٛد دِل مچلیو۔ واے کر یی سۄ گٔڑ، أسۍ واتہو بیٚیہِ تہِ مکے منٛز۔ یہِ بوٗزِتھ صحابی گٔے کھڑا، اَسہِ چھُ اجازت، تیٚلہِ گژھو أسۍ، أسۍ کرہو تَمہِ کعبٕچ زیارت۔ تِکیٛازِ یِمن چھُنہ یہِ یقیٖن، خواب وُچھ رسول خدا صلی اللہ علیہ وسلمو، أسۍ واتو انشاءاللہ، أسۍ واتو۔ تِکیٛازِ نبی صٲبُن خواب چھُ، یہِ چھُ وحی از طرفِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ فرماوان، یکم ذی قعدہ اوس۔ سُہ ماہِ شوال از چلان چھُ، ٲخری تٲریٖخ چھِ، اور سٹارٹ ذی قعدہ گوٚو تہٕ اَسہِ لوگ یہِ سفر شروٗع کرُن۔ اَسہِ لٲج تیٲری کرٕنۍ کوٚت گژھنٕچ۔ اجازت دیُت رسول صلی اللہ علیہ وسلم، اجازت دیُت نبی صٲبن، اور نبی صٲب یہِ اجازت دیُت صحابہ کھڑا، اور یہِ خبر ییٚلہِ پھٔہلے نا مدیٖنس منٛز، فرماوان زٕ روایتہٕ چھِ، 1400 صحابی تہٕ 1500 صحابی۔ مشہوٗر قول چھُ 1500 صحابی گٔے تیار مکہ زیارت۔ فرماوان، ییٚلہِ ذی قعدہ گوٚو سٹارٹ، صحابی تہِ درٛاے، رسول خدا صلی اللہ علیہ وسلم اور صحابہ درٛاے مدینہ پٮ۪ٹھ کوٚت؟ مکہ معظمہ گژھنہٕ خٲطرٕ۔ تِم صحابی یِمن اوٚتام واریاہ ٹایم یا 6 ؤری چھِ گٔمٕتۍ، اوٚتامَتھ پرٛاران کر واتہِ سۄ گٔڑ، أسۍ کرہاو اَمہِ مکٕچ زیارت۔ یِم صحابی نہٕ مکہ ترٛاونہٕ خٲطرٕ تیارٕے ٲسۍ، مجبوٗر ٲسۍ گٔمٕتۍ مکہ ترٛاونہٕ خٲطرٕ، مگر آز آو نوٚوُے یار، آز اوس نوٚوُے سما، آز اوس نوٚوُے سما۔ ییٚلہِ صحابن ووٚن، "آ، ؤتھِو، کٔرِو تیٲری، أسۍ کرو کعبٕچ زیارت۔" اللہ، نوٚوُے سما۔ یہِ زانہِ سُے، ییٚمِس پنُن وطن آسہِ پیوٚمُت ترٛاوُن، ظُلم، ظُلم، مجبوٗر آسہِ آمُت کرنہٕ۔ اور اَمہِ پتہٕ ییٚلہِ نَیہِ سرٕ أمِس وَننہٕ یی کہِ وۄنۍ گژھ ژٕ واپس۔ یہِ گوٚو عام شہرن ہُنٛد حال، عام لُکن ہُنٛد حال۔ مگر یُس وۄنۍ مکہ منٛز آسہِ آمُت، یتھ مکس اندر 24 پہر چھُنہٕ رب سُنٛد رحمت برکت نٲزِل، یتھ منٛز فرشتن ہُنٛد آمد رفت چھُ جٲری، یتھ پٮ۪ٹھ رب سُنٛد، یتھ کعبس پٮ۪ٹھ رب سُنٛد خصوٗصی نظر رحمت، خصوٗصی رحمت چھُ جٲری، سکینہ چھُ جٲری۔ اَمے جایہِ چھِ أسۍ آمٕتۍ صحابی۔ اَمے جایہِ چھِ أسۍ، اَمے وطنہٕ منٛز ٲسۍ درٛامٕتۍ رسول اللہ۔ اَمے وطنہٕ منٛز ٲسۍ درٛامٕتۍ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یاد کٔرِو سُہ واقعہ، ییٚمہِ ساتہٕ ہجرتُک مقام، ہجرتُک واقعہ ییٚلہِ پران چھِ أسۍ۔ ییٚمہِ ساتہٕ اَمہِ مکچہِ باؤنڈری نٮ۪بر کُن درٛاے رسول، واپس پھیٖرۍ مکس کُن پلٹے رسول۔ اشکبار چشمو واپس یتھ مکس کُن۔ اے مکہ، نبی صلی اللہ علیہ وسلم، سون دل اوس نہٕ یژھان، مجبوٗر گٔے مکہ ترٛاوُن۔ اور وۄنۍ چھِ نَیہِ سرٕ آز رسول اللہ صلی اللہ علیہ وسلم مکہ کُن رواں سپدان۔ صحابی ہٮ۪تھ واپس رواں سپدان۔ یہِ کیُتھ سماج؟ اور 1500 صحابی۔ فرمون ییٚلہِ برونٛہہ کُن درٛاے، کینٛہہ سفر کوٚرُکھ، کینٛژھو ذرایعو سۭتۍ سفر معلوٗم۔ بلکہِ گۄڈٕنیتھ چھُ رسول اللہ سوزان، گۄڈٕ چھِ کینٛہہ ذرایعو سۭتۍ معلوٗم سپدان کہِ ہُمن قریشن چھِ خبر وٲژمٕژ، مشرکین مکہن چھِ خبر وٲژمٕژ۔ شاید آے مسلمان جنگ کرنہِ، مگر درٛاے اتہِ مسلمان مسافرانہ لباس۔ مسلمان مسافرانہ طریقہٕ۔ تلوار آسہٕ سۭتۍ، مگر آسہٕ میانن اندر۔ بالکل کانٛہہ ارادٕ چھُنہٕ جنگ کرُن۔ بلکہِ چھُ یُس خواب چھُ، تَمہِ کُے تعبیٖر چھُ درٛامٕتۍ نبی رحمت صلی اللہ علیہ وسلم صحابہ ہٮ۪تھ۔ تَمہِ کُے تعبیٖر ژھانٛڈنہٕ خٲطرٕ چھِ درٛامٕتۍ رسول اللہ صلی اللہ علیہ وسلم صحابی، 1500 صحابی رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر چونکہ ییٚلہِ ہُمن خبر وٲژ، تِم چھِ تیار گٔمٕتۍ، نسا أسۍ دِمو نہٕ۔ تِم روٗدۍ بُتھِ تیار، وننہٕ کہِ نسا تِم چھِ جنگ کران۔ رسول اللہ صلی اللہ علیہ وسلم چھُ سوزان أکِس نُمٲیندس۔ چونکہ گۄڈٕ چھُ کینٛژھو ذرایعو سۭتۍ یہِ معلوم سپدان کہِ تِم چھِ ہُتہِ تیار گٔمٕتۍ۔ اکھ شخص آو گۄڈٕ سوزنہٕ، سُہ دِ نظر، ارادٕ کیٛاہ چھُ، ارادٕ کیٛاہ چھُ مُشرِکن مکہ۔ سُہ ییٚلہِ واپس آو، دوٚپُن، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تِمن حض چھِ بالکل شیٚش وٲژمٕژ کہِ مُسلمان چھِ آمٕتۍ اَسہِ سۭتۍ جنگ کرنہِ۔ یہِ اوس گۄڈٕنیُک، تِم چھِ مُسلمان جنگ کرنہِ۔ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سوزان سیدنا عثمان غنی رضی اللہ عنہ۔ اے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، ژٕ گژھ مکس اندر اسہِ برونٛہہ۔ بلکہ امہِ برونٛہہ ییٚلہِ حدیبہ کِس مقامس پٮ۪ٹھ واتان چھُ رسول اللہ صلی اللہ علیہ وسلم، سفیر سوزنہٕ برونٛہہ، سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سوزنہٕ برونٛہہ، ییٚلہِ حدیبہ کِس مقامس پٮ۪ٹھ چھُ واتان، نبی رحمت چھُ آسان اوٗنٹِنۍ سوارِ قصواہ ییٚمِس وَنان۔ قصواہ۔ یہِ اوٗنٹِنۍ چھِ أکِس جایہِ بیٚہوان۔ یہِ چھُ قرار کران۔ صحابی چھِ یِوان، مگر نبی صلی اللہ علیہ وسلم أمِس وۄتھنہٕ خٲطرٕ الفاظ کران استعمال۔ صحابی چھِ یِوان، صحابی أنٛدۍ أنٛدۍ پروانہٕ ہٕنٛدۍ پٲٹھۍ چھِ نبی صٲبس أنٛدۍ أنٛدۍ۔ تِم چھِ أمِس اوٗنٹِنۍ کران ہل، ہل، یہِ ٲس عربی زبان۔ ییٚلہِ مطلب اَسہِ تہِ چھُ، اَسہِ آسان چاروٲے جانور چھُ، اَسہِ چھِنہ پنٕنۍ یِم ناو تھٲومٕتۍ تٔمِس۔ ییٚمہِ ساتہٕ أمِس جانور یہِ پکناوُن آسہِ، اَمہِ ساتہٕ کیٛاہ چھِ أسۍ وَنان؟ کُس جانور، کٔمِس جانورس کیٛاہ چھُ وَنُن؟ چھُنہ؟ گُپنس کیٛاہ چھُ وَنُن؟ تیوٗر اگر آسہِ، أمِس کیٛاہ چھُ وَنُن؟ ژھاوُل اگر آسہِ، أمِس کیٛاہ چھُ وَنُن؟ یِتھَے پٲٹھۍ اوٗنٹس، ییٚلہِ اوٗنٹ یِمن، ییٚلہِ یِمن پکناوُن اوس آسان، یِم ٲسۍ وَنان ہل، ہل، معنی گوٚو کہِ اوٗنٹس ٲسۍ وَنان ژٕ پَکھ۔ یِم ٲسۍ الفاظ۔ ہل ہل کٔرِتھ چھِ یِم صحابہ رضوان اللہ تعالیٰ علیہم اجمعین أمِس قصواہ اوٗنٹِنۍ یژھان تُلُن، مگر اوٗنٹِنۍ چھِنہٕ تھوٚد وۄتھان۔ اوٗنٹِنۍ چھِنہٕ تھوٚد وۄتھان۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان پننٮ۪ن صحابن، اے میانیو صحابو، یہِ اوٗنٹِنۍ چھِنہٕ باقین عظمت۔ یہِ اوٗنٹِنۍ چھِنہٕ باقین اوٗنٹنٮ۪ن نِش کینٛہہ۔ تُہۍ تھٲیِو مےٚ کُن خیال۔ تہِ کیٛاہ معنی گوٚو، یہِ اوٗنٹِنۍ چھَنہٕ باقین اوٗنٹنٮ۪ن نِش کینٛہہ؟ یہِ چھا جنتہٕ منٛز اننہٕ آمٕژ؟ یہِ چھا مطلب آسمان پٮ۪ٹھ وۄنۍ جبریٖلن وٲجمٕژ؟ یہِ چھِ یِموٕے منٛز۔ یہِ چھُنہ عام اوٗنٹنیو منٛز اوٗنٹنہِ اکھ، مگر چونکہ أمِس اوٗنٹنہِ چھُ شرف یہِ، أمِس پٮ۪ٹھ سپٕدۍ سوار محمد۔ أمِس مُتعلق ما چھُ کُنہِ جایہِ حدیثس اندر یا قرآنس اندر بشارت کہِ نسا یہِ اوٗنٹِنۍ یۄس نبی صٲبس چھےٚ، یۄس چھِ آمٕژ ڈائریکٹ اننہٕ، مطلب یتھ اوس خصوٗصی طور خدایس۔ أمِس اوٗنٹنہِ مُتعلق ما چھُ یہِ فرمان؟ یہِ چھُ تَمہِ باقین اوٗنٹن، یِتھ پٲٹھۍ باقین نِش اوٗنٹ ٲسۍ، باقین نِش اوٗنٹ آسہٕ، تِتھَے پٲٹھۍ چھِ أکِس اوٗنٹنہِ پٮ۪ٹھ، أکِس اوٗنٹنہِ شرف خدا۔ یہِ گژھِ نا شرف تہِ میلُن۔ جانور ٲسۍ کۭتیاہ، مگر اکھ اوٗنٹِنۍ یتھ ژٲر، ییٚمِس خصوٗصیت دِژ خدایَن، خدا، یۄس پسند کٔر پننہِ سوارِ خٲطرٕ نبی رحمت صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ مکس اندر کۭژاہ داے آسہٕ، بنی سعدس اندر کۭژاہ داے آسہٕ، مگر تِم دایہِ کَرِ نہٕ رسول خدایَن پسند، تِمو دایو منٛز کٔر اَکٕے داے رسول خدایَن پسند، ییٚمۍ سُنٛد شیٖر چوٚو رسول خدا۔ ییٚلہِ وٕچھو، تیُتھ کال ٲس یہِ حلیمہ عام خاتوٗن، یِتھ پٲٹھۍ باقٕے بنی سعدس اندر خاتوٗن آسہٕ۔ مگر خصوٗصیت، مقام، مرتبہٕ کِتھ پٲٹھۍ میوٗل أمِس؟ ییٚلہِ أمۍ سُنٛد یہِ کھۄنہِ کٔر پسنٛد۔ یہِ گٔے بالکل الگ۔ یہِ بنے الگ تھلگ خاتوٗن۔ یِتھے پٲٹھۍ اوٗنٹنہِ آسہٕ کۭژاہ، تمام صحابن نِش ٲسۍ تِم ٲسۍ اوٗنٹ رچھان، رچھن وٲلۍ ٲسۍ باقٕے صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر ییٚمِس اوٗنٹنہِ سۭتۍ ہٮ۪کن نہٕ تِم اوٗنٹنہِ مان کٔرِتھ، تِکیٛازِ یہِ اوٗنٹِنۍ ژٲر خدایَن تہٕ رسول خدایَن، ییٚمِس پٮ۪ٹھ سوار گوٚو محمد۔ یہِ چھُ خصوٗصیتُک باب چھُ۔ اتٮ۪ن چھُ نبی رحمت پننٮ۪ن صحابن فرماوان، اے میانیو یارو، یہِ نہ چھنہٕ باقی اوٗنٹن نِش اوٗنٹِنۍ کینٛہہ، ییٚمہِ ساتہٕ خۄش گژھٮ۪س، ییٚمہِ ساتہٕ خۄش گژھٮ۪س بِہُن تہٕ بیٚہہِ، ییٚمہِ ساتہٕ خۄش گژھٮ۪س وۄتھُن تہٕ وۄتھِ۔ نہ، یہِ اوٗنٹِنۍ چھِ تَمے ساتہٕ بیٚہوان، ییٚمہِ ساتہٕ بیٚہناوُن یژھٮ۪س خۄدا۔ اور یہِ اوٗنٹِنۍ چھِ تَمے ساتہٕ پکان، ییٚمہِ ساتہٕ پکناوُن یژھٮ۪س خۄدا۔ سبحان اللہ، سبحان اللہ۔ یہِ چھُ اوٗنٹِنۍ ہُنٛد مقام۔ کوئی بھی تاریخ چاہے اٹھا کے دیکھ لیجیے، یِمے الفاظ چھِ حضرت مولوی صٲبن لیکھمٕتۍ، یہِ اوٗنٹِنۍ چھَنہٕ عام اوٗنٹِنۍ۔ یِم تۄہہِ گرن منٛز اوٗنٹِنۍ چھِ نا، ییٚمِس بیٚہناوَن وول تہِ چھُ خۄدا تہٕ پکناوَن وول تہِ چھُ۔ تِکیٛازِ أمِس پٮ۪ٹھ چھُ سوار سپدان محمد۔ اللہ اکبر کبیرا۔ تِکیٛازِ اَمہِ سۭتۍ چھُ نبی سُنٛد، اَمہِ سۭتۍ چھُ رۄب سُنٛد نبی اَکہِ جایہِ پٮ۪ٹھ تُلُن تہٕ بیٚیہِ جایہِ واتناوُن، مگر أمِس اوٗنٹنہِ چھُ رہبری خۄدا کران پانَے۔ یوٚتَن خۄدا وَنٮ۪س واتناوُن میون نبی، توٚتَن واتنایَس۔ ییٚلہِ دَپٮ۪س تانۍ برٛونٛہہ چھُنہٕ میٲنِس نبیَس پَکُن کینٛہہ، اوٗنٹِنۍ ہیٚکہِ نہٕ اَکھ قدم تہِ پٔکِتھ۔ ہے، تُہۍ اگر خبر کوٗتاہ ہل ہل تہِ ؤنِو، اوٗنٹِنۍ نہ وَتھِ نہٕ، اوٗنٹِنۍ نہ پَکہِ نہٕ کینٛہہ۔ فرماوان، نبی رحمتو فرمو، میانیو صحابو، امیُک معنی گوٚو اوٗنٹنہِ چھُ آرڈر آمُت ہیٚرِ۔ اے اوٗنٹِنۍ، امہِ مقامہٕ برونٛہہ پٔکۍ زِ نہٕ وۄنۍ کینٛہہ، أتی کٔرۍ زِ قرار۔ مگر وۄنۍ چھُس نبی فرماوان، اے اوٗنٹِنۍ، قصوا، وۄتھ، وۄتھ، وۄتھ۔ اوٚتام ووٚن صحابو، مگر صحابن ہیوٚک نہٕ اوٗنٹِنۍ کینٛہہ، کیٛازِ أمِس چھُ رۄب سُنٛد آرڈر، أتی کٔرۍ زِ قرار۔ مگر وۄنۍ چھُس ونان رسول خدا، اے قصوا، وۄتھ وۄنۍ، وۄنۍ نیرو نہٕ ییٚمہِ مقام پٮ۪ٹھ أسۍ تیُتھ کال، یوٚت کال نہٕ رۄب سُنٛد اجازت آسہِ۔ مگر وۄنۍ وۄتھ سایڈس پہم بیٚہمو۔ سبحان اللہ۔ وۄنۍ بیٚہہ سایڈس، وۄنۍ وۄتھ سایڈس پہم کرو قرار۔ سایڈس پہم تھاوو تشریف، وتہِ پٮ۪ٹھ مہ بیٚہمو۔ سایڈس تھاوو تشریف۔ خیمہ آو لاگنہٕ، أتھۍ خیمس اندر تھوو تشریف یہِ اشرف رسول خدا۔ اور کینٛہہ صحابی آے، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتہِ حض اوس کیوٗر اکھ۔ یہِ آب حض کوٚر 1500 صحابیو استعمال، مگر آبٕے موٗد۔ یہِ کینٛژھا اتھ منٛز آب اوس، یہِ آب مۄکلیو۔ فرماوان نبی رحمت صلی اللہ علیہ وسلم کوٚر گۄڈٕنیُک معجزٕ اتھ حدیبہ کِس مقامس پٮ۪ٹھ گۄڈٕنیُک معجزٕ، گۄڈٕنیُک معجزٕ۔ سُہ گوٚو یہِ، یہِ چھُ آب اوس کیٖرِس، کینٛہہ آب اوس، کینٛژھو صحابیو کوٚر استعمال، وضوٗوَس کوٚرُکھ استعمال یا چَنہٕ خٲطرٕ کوٚرُکھ استعمال۔ آب۔ نبی پاک صلی اللہ علیہ وسلم چھُ پَنُن تیٖر تُلان، کمانہِ منٛز چھُ تیٖر کڑان، یہِ تیٖر چھِ دِوان رٔٹِو، یہِ ترٛٲیِو اَتھ کیٖرِس منٛز۔ تَمہِ ساتہٕ آیہِ تیٖر ترٛاونہٕ، نبی صلی اللہ علیہ وسلم حُکُم آو اَتھ کیٖرِس اندر۔ آج تک وُنیُک تام گوٚو تَتھ کیٖرِس آب کم۔ وُنیُک تام گوٚو تَتھ کیٖرِس آب کم۔ وُنیُک تام، وُنکٮ۪ن واتہِ قیامت صُبحس تام گژھِ نہٕ سُہ خۄشِک تہِ۔ تِکیٛازِ اَتھ چھُ اَکہِ لَٹہِ آب تھوٚمُت، دوٚیمہِ لَٹہِ دیُت خۄدایَن یہِ آب واپس بذریعہ محمد۔ یُس میسر خۄدا دِوان بذریعہ محمد، سورُے ہیٚکہِ بنٛد گٔژھِتھ۔ اللہ۔ تِکیٛازِ گۄڈٕنیتھ اوس آبِ زمزم دیُتمُت رۄبن کٔمِس؟ سیدنا ابراہیم، سیدنا ہاجر علیہ السلام دیُتمُت۔ أہنٛدِ ذٔریعہٕ آو، مگر وقت اکھ ووت، تاریخ چھِ لیکھان، وقت اکھ ووت، کیوٗر گوٚو خۄشٕک۔ آبِ زمزمُک کیوٗر گوٚو خۄشٕک، مگر میسر ییٚلہِ آبِ زمزم رۄبن واپس دیُت، یہِ دیُتُن بذریعہ محمد۔ اور آج تک آب زمزم کا کنواں خشک نہیں ہوا اور قیامت تک خشک نہیں ہوگا۔ قیامتس تام روزِ آب لُکن دِوان۔ یِم چھِ کینٛہہ برکت یِم گۄڈٕ رۄبن نِیے واپس، مگر ییٚلہِ میسر تتھ آو، تتھ بنیو وسیلہٕ کٔمۍ سُنٛد؟ نبی رحمت۔ یوٚت کال نبی سُنٛد وسیلہٕ چھُ چلان، تیوٚت کال چھُ یِمن چیٖزن ہٕنٛز برکت تہِ، اور نبی صٲبٕنۍ رحمت تہِ گژھِ نہٕ ختم، لہذا یہِ برکت تہِ گژھِ نہٕ ختم۔ تہٕ بہرحال میانیو عزیزو، فرماوان ییٚلہِ کیٖرِس آو آب واپس، بلکہِ اَمہِ کیٖرِ سۭتۍ کھوٚت پھموار، اَتھ آو پھموار کھٔتۍ۔ حُکُم آو کرنہٕ یِمن صحابن، کٔرِو وۄنۍ استعمال تُہۍ کوٗتاہ آب چھُو تۄہہِ استعمال کرُن۔ تہٕ بہرحال وۄنۍ سپُد معلوٗم کہِ قریشو چھِ تیٲری کٔرمٕژ نیرنٕچ، جنگ کرنٕچ، جنگٕچ تیٲری۔ کیٛازِ تِمن چھُ بُتھِ وننہٕ آمُت کہِ مُسلمان چھِ تۄہہِ سۭتۍ آمٕتۍ جنگ کرنہِ۔ یِم چھِ منٛز جاسوٗسن ہٕنٛز کٲم۔ تہٕ جاسوٗس یِم جاسوٗسی منٛز کران چھِ۔ بہرحال، اَمہِ پتہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم سفیٖر بنٲوِتھ سیدنا عثمان غنی رضی اللہ عنہ۔ اے سیدنا عثمان، ژٕ گژھ، ژٕ وَن تِمن تَتہِ، دَپُس، أسۍ نہ سا آیہِ نہٕ جنگ کرنہِ، اَسہِ چھےٚ تلوار اَسہِ۔ مگر چوٗنٛکہِ تِم چھِ میانن اندر بنٛد، تِم چھِنہٕ کھُلہٕ کینٛہہ۔ اور باقٕے کانٛہہ ساز و سامان چھُنہٕ اَسہِ سۭتۍ کینٛہہ، یُس جنگس منٛز یِمن آلاتن ہٕنٛز ضروٗرت چھِ آسان۔ اَسہِ چھِنہٕ تِم چیٖز سۭتۍ۔ أسۍ آیہِ صرف مکہ زیارت کرنہِ۔ أسۍ آیہِ صرف کعبہٕ زیارت کرنہِ۔ فرماس، ییٚلہِ مکس اندر دٲخل گٔے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، ڈائریکٹ گٔے ابو سفیانس نِش۔ امہِ ساتہٕ چھُنہٕ ابو سفیانن وُنہِ ایمان اوٚنمُت۔ امہِ ساتہٕ چھُ قریش مکن ہُنٛد سردار ابو سفیان۔ أمِس نِش ییٚلہِ گٔے، دوٚپس، اے ابو سفیان، بہٕ سوزُس رسول خدا صلی اللہ علیہ وسلم۔ أسۍ چھِ حدیبہ کِس مقامس پٮ۪ٹھ وٕنکیٚنس۔ اور اَسہِ وٲژ شیٚش کہِ تُہۍ چھِو جنگ کرنہٕ خٲطرٕ کھڑا گٔمٕتۍ۔ مگر چوٗنٛکہِ أسۍ چھِنہٕ آمٕتۍ تۄہہِ سۭتۍ جنگ کرنہِ، سون ارادٕ چھُ یہِ کہِ اَسہِ چھُ کعبہ شریفٕچ زیارت کرنہِ۔ اَسہِ چھُنہٕ تۄہہِ سۭتۍ جنگ کرنُک کٕہٕنۍ ارادٕ۔ لہذا دِیِو اَسہِ اجازت، کانٛہہ خوٗن خرابہ مہ کٔرِو، أسۍ چھِنہٕ یژھان خوٗن خرابہ کرُن۔ اتٮ۪ن چھِ کینٛہہ تاریخی جملہٕ ابو سفیان تہِ ونان تہٕ یورٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ تہِ ونان۔ اور تِم تہِ چھِ تاریخن سۄنہٕ سٕنٛدیو حرفو سۭتۍ لیکھِتھ تھٲومٕتۍ تاریخس۔ ہر کٲنٛسہِ مولوی۔ ابو سفیان چھُ ونان، اے عثمان غنی رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ یوٚتن ووتمُت، تۄہہِ چھُو اجازت، تُہۍ کٔرِو کعبہٕ زیارت۔ مگر کُنہِ تہِ صوٗرتس اندر دِمو نہٕ رسول خدایس أسۍ اجازت۔ تِمن دِمو نہٕ کٕہٕنۍ اجازت۔ تِمن چھُنہٕ کٕہٕنۍ تہِ اجازت تَمہِ جایہِ نِش۔ مگر تُہۍ چھِو وٲتمٕتۍ، چوٗنٛکہِ تۄہہِ دِمو اجازت۔ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، چونکہ یِمو پیوٚو نظر پننِس علمس۔ دوٚپُن، ییٚمہِ ساتہٕ بہٕ روانہٕ کوٚرُس رسول خدا، کائناتٕکۍ سردار، اُمتٕکۍ غمخوار، پنٕنۍ ٹاٹھۍ ٹاٹھۍ، ییٚلہِ بہٕ روانہٕ کوٚرُس، مےٚ کوٚرُن نہٕ کٕہٕنۍ تہِ منع، چونکہ اَسہِ اوس ارادٕ چھُ کوٚرمُت اَسہِ گرِ، یا اَسہِ چھُ کعبٕچ کرٕنۍ۔ اور اگر کرِ، گۄناہ چھُنہٕ کینٛہہ۔ قرآن کِس کُنہِ حُکمس گژھِ نہٕ انکار، نبی صٲبنِس کُنہِ حُکمس گژھِ نہٕ انکار امہِ سۭتۍ کینٛہہ۔ کیٛازِ ہُتہِ چھُ ارادٕ کٔرِتھ نبی صٲب تہِ درٛامُت کعبٕچ زیارت کرنہِ تہٕ بہٕ تہِ، 1500 صحابی چھِ درٛامٕتۍ ارادٕ کٔرِتھ یی۔ باقٕے کانٛہہ ارادے چھُنہٕ۔ اور ییٚلہِ یِہوٚے ارادٕ کٔرِتھ درٛامُت چھِ اور کانٛہہ کرِ برونٛہہ، کانٛہہ کرِ پتھ تہٕ گوٚو گۄناہ چھُنہٕ۔